تۄہہِ یارا، أسۍ ہا گژھو آز پارٹی کرنہِ، دپان تتہِ ہا چھِ ڈی جے آمُت۔ ہو، مےٚ تہِ ہا بوٗز تی، بِہار پٮ۪ٹھ چھُ آمُت ڈی جے، دَپان سُہ چھُ اَصٕل ڈی جے۔ وَلہٕ گژھو ہا تیٚلہِ، کیٛاہ چھُکھ وَنان، گژھوا کِنہٕ نہ؟ مےٚ باسان گژھو، پَکھ تیٚلہِ ہا نیرو تیٚلہِ وٕنی، تیٚلہِ پَتہٕ ہا گژھِ نا ژیر۔ تُہۍ حظ چھِو واریاہ اَصٕل نَژان۔ تُہۍ کَتہِ ہیوٚچھمُت یہِ نَژُن؟ تُہۍ حظ چھِو واریاہ اَصٕل نَژان۔ ہَتو مےٚ آے باتھ روٗم چار، بہٕ کَرٕ ہا باتھ روٗم، کیٛاہ کَرو، مےٚ آو باتھ روٗم چار۔ وَلہٕ کَر میٛٲنِس چَندَس منٛز۔ ہے، کَمہٕ کَتھ چھُکھ کَران؟ نیر کَر کُنہِ جایہِ، ژھانٛڈ باتھ روٗم، نیر آیو یہِ کٔرِتھ باتھ روٗم۔ نیر ژھانٛڈ کُنہِ جایہِ۔ باتھ روٗم تہِ آو نہٕ مےٚ کینٛہہ اَتھِ، مےٚ باسان بہٕ ژھٕنہٕ ییٚتی کٔرِتھ، وَلہٕ وۄنۍ کُس وٕچھِ مےٚ راتلی، وَلہٕ بہٕ کَرٕ ییٚتی۔ ژٕ کیٛاہ کَران ییٚتہِ؟ یہِ چھِ میٛٲنۍ پراپرٹی، کَران کیٛاہ ژٕ ییٚتٮ۪تھ؟ چٲنۍ پراپرٹی؟ ژےٚ آسہِ اوٚتام نَژان ٲسٕکھ، ژےٚ چٲنۍ پراپرٹی چھِ یہِ۔ کیٛاہ چھِ اَپُز وَنان؟ ما وَن یہِ ٹَر، چٲنۍ پراپرٹی چھے۔ یِمَے چھِ بیٚہوان ییٚکیٛاہ، بہٕ ہاوٕ ژےٚ پَنُن اَصلی بُتھ۔ وٕچھ تا وٕچھ ژےٚ بہٕ کُس چھُس۔ ژٕ چھُکھا میانہِ پراپرٹی پٮ۪ٹھ کران یِم غلط حرکت؟ وۄنۍ کر ژٕ کٲم اکھ، وۄنۍ چھُے ژےٚ راتس نژُن، نتہٕ ترٛاوتھ نہٕ بہٕ کینٛہہ۔ پکھ مےٚ سۭتۍ، نتہٕ ترٛاوتھ نہٕ بہٕ کینٛہہ۔ ژےٚ چھُے وۄنۍ راتس نژُن، تُہۍ نژناو بہٕ سٲلِم راتس۔ ژےٚ ہاوٕ بہٕ پنٕنۍ وٮ۪س تہِ۔ وٕچھ میانہِ وٮ۪سہٕ کِتھۍ مٲرۍمٕتۍ چھِ۔ مےٚ بوٗز ژٕ چھُکھ واریاہ اَصٕل نَژان۔ وۄنۍ چھُے ژےٚ نَژُن راتَس، نَتہٕ ترٛاوَتھ نہٕ أسۍ کِہیٖنۍ۔ ژٕ نَژَکھ پوٗرٕ راتَس، راتَس۔ أسۍ وٕچھو ژٕ کِتھ پٲٹھۍ چھُکھ نَژان۔ اَہَن حظ، تُہۍ کیٛاہ چھِو نَژان؟ اگر بَچُن چھُو نا، تیٚلہِ نٔژِو، نَتہٕ مارو أسۍ۔ او نٔژِو ہو، تُہۍ کیٛاہ چھِو نَژان؟ زَن چھُوا روزُن کِنہٕ نہ؟ تُہۍ حظ چھِو آزٕ سٲنۍ انارکلی، أسۍ چھِ بادشاہ۔ ہتو یارا، وۄنۍ کرتا کینٛہہ، وۄنۍ بچاوتا یار، وۄنۍ کرتا کینٛہہ یار، نتہٕ مارن اسہِ یِم یِتھے پٲٹھۍ نژان نژان، وۄنۍ کرتا وۄنۍ کینٛہہ۔ واریاہ مَزٕ چھُ یِوان، نٔژِو، نٔژِو اِنسانو، مَزٕ بلاے چھُ یِوان، نٔژِو تُہۍ۔ ہے مۄکلہِ، ژےٚ چھُیا مَزٕ یِوان کِنہٕ نہ؟ مےٚ چھُ واریاہ مَزٕ یِوان۔ ہے مۄکلہِ، ہُتھ چھُ کُس تام اِنسان اَنی یوٗرۍ ژٕ یہِ۔ وَلہٕ ییٚتہِ نَژناوُن اَنی یوٗرۍ ژٕ یہِ رٔٹِتھ۔ گژھِ اَنہِ۔ تہٕ بہٕ پاگل، بہٕ آوُس تۄہہِ پتہٕ پتہٕ، مےٚ دوٚپ تُہۍ کوٚت گٔژھِو، بہٕ تہِ گژھٕ توٗرۍ۔ مےٚ ما ٲس پتہ ییٚتہِ چھُ یِم دیو بلاے۔ تَس صٲب دِوان رانٛڈ سُہ، وۄنۍ کیٛاہ کرو أسۍ؟ مےٚ بچٲیِو تہٕ بہٕ، مےٚ پھیران بہٕ کیٛازِ آوُس یور۔ ہتو اَسہِ تہِ نہٕ ٲس نہٕ پَیی، اَسہِ کیٛاہ پَتہ ٲس یِم چھِ رانٛڈ سہٕ، یِمَن ہا ٲس گۄڈٕ اِنسان شکل، پَتہٕ بَنے یِم رانٛڈ سہٕ، یِم ہا چھِ وۄنۍ نَژناوان اَسہِ۔ نٔژِو، اگر زِندٕ چھُو روزُن تیٚلہِ نَژ، نَتہٕ مارٕ بہٕ وٕنی، نَژ جلدی۔ أسۍ گژھو اوٗرۍ، أسۍ یِمو اورے، یِنہٕ کانٛہہ آسہِ غٲب گوٚمُت، پَتہٕ ترٛاوو نہٕ أسۍ کینٛہہ، تھٲیزیو یاد۔ ہتو وۄنۍ کیٛاہ کرو، یِم ہا ژَجہِ، یِم یِن واپس اور، یِم ہا ترٛاوَن نہٕ اَسہِ کِہیٖنۍ، یِم ہا ژھٕنن آز مٲرِتھ اَسہِ۔ وۄنۍ کیٛاہ کرو أسۍ، وۄنۍ ؤنِو نا کیٛاہ کرو أسۍ؟ ہتو بہٕ کرو کٲم اکھ، بہٕ ژَلو ییٚتہِ، بہٕ اَنو کانٛہہ پیٖر رٔٹِتھ، سُے کرِ یِمن ٹھیٖک۔ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ ہو ادا ٹھیٖک حظ چھُ، مگر جلدی ییٖزِ نا، ژیر کر نتہٕ کھٮ۪نہٕ یِم اَسہِ۔ جلدی ہا کٔرۍزِ، ٹایم لٲگۍزِ نہٕ کِہیٖنۍ، جلدی کٔرۍزِ مہربٲنی کٔرِتھ۔ نہ گژھو، جلدی ییٖزِ۔ ہتا تۄہہِ کوٚتُتھ گوٚو بیٛاکھ نفر، سُہ کوٚتُتھ ژوٚل؟ تۄہہِ ہا ترٛاوو نہٕ بہٕ کِہیٖنۍ، یی نہٕ سُہ واپس، تۄہہِ ہا مارو بہٕ ترٛٮ۪نوَے اَکے ساتہٕ۔ ہے قٲدِر باب صٲب، أسۍ گٔیے یور پارٹی منٛز، تَتہِ ٲسۍ رانٛٹسہٕ، تِم ٲسۍ اَسہِ نَژناوان تَتہِ۔ وۄنۍ کَرتا کینٛہہ، تِم گٔژھۍ نہٕ اَسہِ کِہیٖنۍ کَرٕنۍ، تِمَن کَرتا وۄنۍ کینٛہہ، تِم گٔژھۍ مَرٕنۍ۔ ژٕ ییٖتاہ اَسہِ سۭتۍ، ژٕ کَرتا مَدَد اَسہِ؟ ہو گھبرا مہ ہیٚہ ژٕ ٹٮ۪نشَن، بہٕ یِمَے ژےٚ سۭتۍ، تِم ہا کَرَکھ بہٕ پانَے ٹھیٖک، تِم ہا ژھٕنَکھ بہٕ پانَے مٲرِتھ، پَکھ ژٕ مےٚ سۭتۍ، مہ ہیٚہ ٹٮ۪نشَن۔ تۄہہِ حظ ژھٕنان بہٕ وٕنی آب نہ بَبَن دیُت، تۄہہِ حظ گٔژھِو وٕنی دَزٕنۍ۔ او پاگل اِنسانا، یہِ کیٛاہ کوٚرُتھ؟ ژٕ کیٛاہ چھُکھ ووٚتھ اَسہِ؟ اَسہِ ہا لٔگۍ دَزنہِ۔ آب ترٛاو، آب ترٛاو، یہِ ما کر، نتہٕ ہا ترٛاوَتھ نہٕ بہٕ کِہیٖنۍ۔ ما کر یہِ، دوٚپمَے نا ما کر یہِ، اَسہِ ما زال۔ تو یارا، مسا مسا بچٲو أسۍ توتہِ، شُکُر أمِس قٲدِر بابس کُن، أمۍ ہا بچٲے أسۍ۔